پنن زیو پنن کت وچھن والن تو بوزن والن میان طرف لول برت مائ برت سلام ناظرین محترم السلام علیکم ورحمۃ اللہ وبرکاتہ ومید چھم تھی سری اسو ٹھیک پٹ اللہ تعالیٰ تھنو صحیح سلامت ارزو تو دور کٹ آج میں تہند باپت بیاکھ کشی دلیل نمز مگر ومید چھم یہ تھی بوزیو دلیل پان تار پٹ سم زن گھرن مز لوکٹ لوکٹ شر تم توزن تاکہ تم تک زبانی ہند اوپ ثوپ بیٚیہِ اگر باقین تام تہِ شیر کٔرِو جان گٔیو تاکہِ تِم تہِ ہیٚکن یہِ دٔلیٖل بوٗزِتھ تہٕ سٲنۍ یُس زن عزیز دٔلیٖل چھِ اتھ چھِ ناو تالو ٹنٛگ دپان مُسافِر پھیوٗر گٲمۍ گامس کٲنٛسہِ دِژٕس نہٕ راتس چھپن جاے پتو لاکن ووت گام کِس انٛدس پٮ۪ٹھ اتہِ وٕچھُن اکھ لۄکٕٹ پنہٕ پٲرا شام نٮ۪ماز ٲس ڈٔجمٕژ مُسافِرس ٲس نہٕ دوٚیمِس گامس تام واتنٕچ ہیٚمت کھوژان کھوژان ژاو پارِ آنٛگنس منٛز تہٕ دِتُن آلو خانٛدارو مُسافِرس دیٖتو راتس جایہِ رسا خانٛدارو مُسافِرس دیٖتو راتس جایہِ رسا آلو بوٗزِتھ مُژرو بُجہِ اکہِ دروازٕ تہٕ دوٚپنس گوٚبرا جایی یوت روزِ پتھ کُن بہٕ کرہاے نہٕ جایہِ رسہِ انکار کینٛہہ مگر دپان چھس خبر راتھ ما نیری پٔنٛدۍ موجی مےٚ گژھِ چھپن جایہِ رسا یُتھ بہٕ لارٕ ترٛاو مےٚ کتھ نیرِ راتھ مُسافِرن دوٚپنس پوٚت پھِرِتھ بُجہِ مُژرو وارٕ پٲٹھۍ بر تہٕ مُسافِر ژاو انٛدر پان وٕچھنووُن بُجہِ اوس اتہِ کھٮ۪نہٕ خٲطرٕ کیٛاہ تامتھ سُہ دیُتنس تہٕ کھیوٚوُن دپان مُسافِرس ییٚلہِ رس کھنٛڈ قرار آو تٔمۍ ترٲو ڈاپ مگر تھکنہٕ سبہٕ آیہِ نہٕ تٔمِس نِنٛدٕر کینٛہہ پہرا گوٚو دروازس گوٚو ٹھُک ٹھُک بُجہِ ژٔج کرٛیکھ نیٖرِتھ آو دۄہس پھیٖرِتھ ہوٗرِتھ مےٚ کانہٕ کڑنہِ یی ونان ونان درٛایہِ تہٕ دروازٕ ترووُن اکھ قداور جوانا ژاو دروازٕ اسوُنُے پیٚیَس ڈاپ ترٲوِتھ مُسافِرس کُن نظر ماجہِ پرٛژھُن زِ یہِ کُس چھُ تٔمۍ ووٚنس در جواب گوٚبرا یہِ چھُ خۄداے سٕنٛز بستی ہُنٛد بسکی گرٕ گژھنس گوٚو ژیر ییٚتی ترٲوٕن ڈاپ یہِ بوٗزِتھ ڈٲ جوانن کتھ تہٕ دوٚپُن بُجہِ ماجہِ کُن دیدی تلے بتہٕ میوٚنڈا دِ أنٛدرمن کیبی چھِ أنٛدرم کھٮ۪وان بتہٕ ہنا کھٮ۪تھ رٔٹ جوانن جِجیٖر برونٛہہ کنہِ تموکھ ترٛووُنس داما داما دِوان ووٚتھ ماجہِ کُن ہے دیدی کیٛاہ وَنے آز وٕچھُم مےٚ اکھ عجیٖبٕے چیٖزا عجیٖب ہے عجیٖب طلبا کر ژھۄپہٕ تھٔکِتھ تھٔپِتھ ہے آ طلبا ترٛاو لار بُڑٕ ؤژھٕس دیدی کیٛاہ شۄنٛگہٕ اگر ژٕ بوزاکھ ژےٚ تہِ گلی نِنٛدرٕے ژےٚ تہِ یی نہٕ نِنٛدرٕے یہِ تماش وٕچھِتھ چھُم زن تہِ نِنٛدرٕے رٲمٕژ بُجہِ دوٚپ خبر کیٛاہ شیٖشت چھُ آمُت دوٚپنس تلا بہٕ تہِ بوزہا یہِ دٔلیٖل پوٚز یاد تھٲیزِ نہٕ یہِ دۄہ دُشُک بکواس آسہِ ژٕ دۄہے بکواس چھُ کران ہے دیدی زانٛہہ دِتُتھ نہٕ میانٮ۪ن کتھن داد پوٚز أزچہِ کتھِ لگی ژےٚ ضروٗر لوٚت یہِ ؤنِتھ کٔر جوانن کتھ شروٗع دیدی أکۍ گرن أکۍ تھوو دُکھٲرِس کرنڈس أکِس توملہٕ کرنٛڈ بٔرِتھ بُجہِ کوٚر آنکار دۄہا اکھ بنیو نۄشہِ اکہِ تُل کۄکر مرِ منٛز ٹھوٗل تہٕ تھووُن اتھ توملہٕ کرنٛڈس منٛز ادبا یہِ تہِ گوٚو جانٕے جوانن تھٲو کتھ جٲری نۄشہِ گوٚو ٹھوٗل توملہٕ کرنٛڈس منٛز مٔشتی رٮ۪تہٕ کول اوس تہٕ اتھ ٹھوٗلس لوٚگ پھہ تہٕ امہِ انٛدر درٛاو اکھ پوٗت پوٗت بُجہِ بیوٗٹھ نہٕ کینٛہہ مگر کتھ ژٹنہٕ موٗجوٗب کوٚرنس کلہٕ سۭتۍ یقرار تہٕ ؤژھٕس اچھا پتہٕ کیٛاہ گرٕ والٮ۪ن روٗد نہٕ توملہٕ کرنٛڈس کُن خیالٕے یوٚتام کۄکر پوٗتۍ یہِ دُکھور توملہٕ کرنٛڈ کھیوٚو دُکھور توملہٕ کرنٛڈ سُہ کھیوٚو کۄکر پوٗتۍ بُجہِ دِژ ژٮ۪تھا أچھ چارٮ۪ن زِ یہِ کُس بکواسا چھُ ونان تہٕ دوٚپنس پتہٕ کیٛاہ گوٚو پتہٕ کیٛاہ بی تُل اکہِ دۄہ گرٕ والٮ۪و اتھ توملہٕ کرنٛڈس ٹھانٛڈ کۄکرن کوٚر حلہٕ یہِ آو امہِ انٛدرٕ نٮ۪بر لاینہٕ یُتھُے یہِ نٮ۪بر نیٖرِتھ آو نیٚبرٕ نیٖرِتھ وٕچھُکھ زِ کۄکُر اوس خرس سُم بُڑ لٔج مغز ژاپنہِ تہٕ ؤژھ نیٚچوِس کُن خرس سُم کۄکُر ژٕ ما چھُکھ مزٲرۍ بیٚٹھ آمُت ہے دیدی کیٛاہ چھَکھ وَنان نوجوانس گوٚو ماجہِ ہُنٛد یہِ وَنُن گِنٛدنہٕ ہنا تہٕ ووٚتھُس ہے گرِکۍ خانٛدارن دوٚپنکھ أمۍ کۄکرن چھِ توملس زٕ خٲر کھیٚمژٕ تہٕ یہِ چھِ ٲلۍ ٲلۍ کھوٚتمُت لِہاذا اگر بوٗزِو یہِ گژھِ بور سارنس لاگُن نیٚچی سٕنٛدیو کَتھو سۭتۍ چھِ بُجہِ ماجہِ أنٛدٕرۍ کِنۍ کرٛینہٕ ماز دَزان تہٕ بہرحال کَرِہا کیٛاہ چھُ ژھۄپکٔر تٔمِس آنٛکار کَران تَمہِ پَتہٕ ووٚننَس اَدٕ سورُکھ کۄکرَس بور
اَدٕ کیٛاہ کَرہَنَس؟ یوٗت بور سورہَس زِ کۄکرَس آو مۄدو. گاٹلو دوٚپہَکھ زِ أمِس گژھِ ڈوٗنۍ رَس مۄدوَس ترٛاوُن. ڈوٗنۍ ٲسۍ پَپنَس وٲتۍمٕتۍ. خانٛدار سُنٛد یُس کوٗنٛس نیٚچوٗ چھُ سُہ ووٚتھ کۄکرَس مۄدوَس ڈوٗنۍ رَس ترٛاونہِ. تٔمِس وٮ۪سریو اَتھ منٛز ڈوٗن تہٕ یہِ گوٚو مۄدوِس منٛز. بُڈٕ روٗز شرارتہٕ سان کَتھِ آنٛکار آنٛکار کَران. مگر زَبردَس چھُ شرارت, یہِ کیٛاہ بَکواس چھِ وَنان, مگر سُہ چھُ وۄنۍ آنٛکار آنٛکار کَران. کیٚنٛہہ کال گوٚو, ڈوٗنِس کھوٚت اَکھ قداوَر ڈوٗنۍ کُل, یَتھ وٕچھان وٕچھان ڈوٗنۍ پے. بہٕ تہِ کیٛاہ بی اوسُس ٲدۍ تَپٲری, مےٚ تہِ کھے ڈوٗنۍ زٕ ژور. مُسافِرَن کَرے اوٚتام ژَڑے, مگر وُنہِ روٗد نہٕ تٔمِس پانَس تام کیٚنٛہہ تہٕ سُہ لوٚگ وُرنہٕ تَلی کرٛٮ۪کھ دِنہِ. تالو ٹنٛگٕے ٹنٛگ ہے سۄسہٕ گرٛٹھا وٲنی شیلے آہ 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 کیٛاہ تالو ٹنٛگ. جوانَن دِژٕس واپَس کرٛٮ۪کھ, اَیو بیکَل مُسافِرا یِم کَتیوٗ گٔے, تالو سۄسہٕ گرٛٹھٕ تالو ٹنٛگ پٲدٕ. مُسافِرَن ترٛوو اَسنَتھ تہٕ دوٚپنَس, ییٚلہِ نہٕ ٹالو ٹنٛگ وَژھے تیٚلہِ کَتہِ آسہٕ تَتھ کَتھِ زنٛگہٕ یۄس ژےٚ ؤنِتھ. بُجہِ دِژ ڈٮ۪کَس ژَنڈا, دوٚپُن مُسافِرَس, ہَیو دَپیو مَے نہ راتھ ہبا نیری پٔنٛدۍ. یِتھ پٲٹھۍ سَپٕز یہِ کہانی ختم. تِم گٔے تور تہٕ أسۍ آیہِ یور.